تۄہہِ آسہِ وٕچھمُت کہِ زَن چھِ سٲنِس آستانَس پٮ۪ٹھ یہِ حرکت آیہِ کرنہٕ، ڈِسکو، ڈانَس، نارَس أنٛدۍ أنٛدۍ نَژُن، باقٕے چیٖز۔ لہذا یہِ چھُنہٕ شریعت کینٛہہ۔ لہذا پھیوٗر چھُ زالُن، تُہۍ چھِو زالان پھیوٗر، مگر چھِو تُہۍ تَمہِ طریٖقہٕ زالان، برابر چھُ بَٹَن ہُنٛد طریٖقہٕ۔ لہذا اَسہِ تہٕ بَٹَن چھَنہٕ کانٛہہ فرقٕے۔ لہذا وۄنۍ کُس روٗد بَٹَن تہٕ اَسہِ؟ مُسلِم تہٕ بَٹہٕ، یِمَن کۄس فرقہ روٗز وۄنۍ؟ لہذا تُہۍ وٕچھِو، زوٚن چھِ سٲنِس آستانَس پٮ۪ٹھ کٕم کٕم یِم چھِ یِوان کرنہٕ۔ لہذا زوٚن شاہ صٲب اوس، بہٕ چھُس نہٕ خلاف، زوٚن شاہ صٲب اوس، أمۍ گُش پَنُن پان نبی پاک صٲبَس پَتہٕ پَتہٕ۔ یِمَن اوس عشقِ نبی، یِم ٲسۍ راتھ دۄہ ذِکرِ نبی کران، یِم ٲسۍ ذِکرِ خۄدا کران۔ لہذا یِم ٲسۍ نہٕ یِم حرکت کران کینٛہہ۔ تُہۍ وٕچھِو، کٕم کٕم حرکت چھِ یِوان ییٚتہِ کرنہٕ۔ لہذا فرموو نبی رحمتو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚتٮ۪ن زَنہِ تہٕ مرد چھِ یِکوَٹہٕ آسان، اَتٮ۪ن چھُ زیادٕ شیطان آسان۔ لہذا تُہۍ وٕچھِو زَنہِ مرد یِکوَٹَے، تُہۍ ؤنِو، یہِ چھا جٲیِز اِسلامَس منٛز؟ زَنہِ مرد یِکوَٹَے بہرٲری کامہِ گژھان اَتہِ۔ لہذا چھُکھ زَن شاہ بادشاہ دِوان کرٛٮ۪کھ، بہٕ چھُس مٲنِتھ، مگر ییٚلہِ ژٕ نٮ۪ماز چھُکھ پَران، چون زَن شاہ بادشاہ کَرُن کیٛاہ وۄنۍ؟ یِم ٲسۍ اولیاء کرام، یِم ٲسۍ پانٛژھ ٹایم نٮ۪مٲزۍ، یِم ٲسۍ نبی پاک صلی اللہ علیہ وسلم شریعت فالو کران، یِم ٲسۍ نہٕ یِمن، اگر یِمن اکھ سۄنتہِ مُبارکہ ترک گژھِ ہا، اکھ، ییٚتہِ اوس خواجہ اجمیری، اَکہِ ساتہٕ گوس رحمتہ اللہ علیہ، اَکہِ ساتہٕ گوس اکھ سۄنت مٔشتٕے، وضوٗس منٛز گوٚژھ أنٛگجن خلال مٔشتٕے کرُن۔ خواجہ اجمیریَس ییٚلہِ أنٛگجن خلال مٔشتٕے گوٚژھ کرُن اور سلام پتہٕ چھُنہٕ ووٚدمُت 7 دۄہن۔ دوٚپُس، "حضوٗر، ژٕ کیٛازِ حظ ودان؟" دوٚپنکھ، "مےٚ گوٚو سۄنتہِ مُبارکہ ژھیوٚنُم، مےٚ کوٚر نہٕ یتھ أنٛگجن خلال کینٛہہ، مےٚ گوٚو خلال کرُن مٔشتٕے۔" لہذا یہِ گوٚو سۄنتہِ مُبارکس پٮ۪ٹھ ووٚد تِمو 7 دۄہن۔ لہذا یِم ٲسۍ پکہٕ، یِم ٲسۍ نٮ۪مٲزۍ، یِم ٲسۍ نہٕ غٲر شرعی کامہِ کران کینٛہہ، یتھ اللہ رب العزت گژھِ ناراض۔ یِم ٲسۍ نہٕ تِم کامہِ کران یِم تُہۍ ونان چھِو یہِ تہٕ یہِ۔ بہٕ چھُس مٲنِتھ زن شاہ بادشاہ، بہٕ تہِ چھُس اہلِ سُنت والجماعت، أسۍ تہِ چھِ مانن وٲلۍ یہِ، أسۍ تہِ چھِ آستان مانن وٲلۍ، مگر یِم کامہِ نہٕ کرنہِ کینٛہہ یتھ شریعت تہِ ناراض، یتھ نہ حضوٗر چھُ رٲضۍ، نہ اللہ تعالیٰ چھُ رٲضۍ، نہ چھُ اتھ شریعت سۭتۍ کانٛہہ تعلقٕے۔ لہذا یِم کامہِ نہٕ، نارس أنٛدۍ أنٛدۍ نژُن، لہذا یہِ ٲسۍ کران بٹہٕ پوٗجا، یِہوٚے لوگ وۄنۍ سانیو مُسلمانو تہِ کرُن۔ لہذا آستانس پٮ۪ٹھ زنہِ مرد یِکوَٹَے پھیوٗر، ژٕ وَن تہٕ مےٚ یہِ کُس شریعت چھُ؟ اتھ چھُنہٕ کانٛہہ اہلِ سُنت سۭتۍ کانٛہہ ٹچے۔ اور پتہٕ چھِ یِم کامہِ بِچارٮ۪ن علماء کرام پٮ۪ٹھ کھسان، وٕچھِو علماء یِم، یہِ گٔے أمۍ سٕنٛز پارٹی، وٕچھِو یِم کیٛاہ چھِ کران۔ لہذا اتھ کامہِ چھُنہٕ شریعت اجازت دِوان، یہِ کر یا زن چھِ سٲنِس آستانس پٮ۪ٹھ کرنہٕ۔ لہذا ووٚن علمدارِ مُلکِ کشمیٖرن شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ دوٚپُن، ہا ہیٚنٛدیو، ہا نُندیو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، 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 پرتو حق سٕنٛز وتھ، حضرت محمد مت مُشراوتو، پرتو، ترٛاوتو، ترٛاوتو، پرتو حق سٕنٛز وتھ۔ لہذا چھُ علمدارِ مُلکِ کشمیر شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ ونان، سُہ کۄس تعلیٖم ٲسۍ دِوان۔ لہذا اسہِ لٲگۍ تِمے فالو کرٕنۍ۔ لہذا یُس جوان نہٕ نٮ۪ماز پرِ، سُہ کیٛاہ وَنہِ یا غوث الاعظم دستگیٖر؟ یُس جوان غٲر شرعی کامہِ کرِ، سُہ کیٛاہ وَنہِ یا غوث الاعظم یا دستگیٖر؟ سُہ کیٛاہ وَنہِ یا خواجہ؟ سُہ کیٛاہ وَنہِ یا زین الدین ولی؟ زین الدین ولی وَنہِ سُے یُس پانٛژھ ٹایم نٮ۪ماز آسہِ، یُس یِہُنٛد اکھ اکھ کٲم کرِ فالو۔ لہذا یِم کیٛاہ ٲسۍ کران، اسہِ تہِ پزِ تی کرُن۔ یِم ٲسۍ پانٛژھ ٹایم نٮ۪مازِ پران، یِم ٲسۍ حضوٗر سٕنٛز وفادٲری کران، یِم ٲسۍ پانٛژھ ٹایم نٮ۪مازِ، یِم ٲسۍ نہٕ غٲر شرعی کامہِ کران کینٛہہ۔ لہذا یُس بدکار کٔرِتھ آو اور یِم کامہِ نہٕ گرِ چھِ یِوان ٹایم کرنس، یِم کامہِ نہٕ یورٕ چھِ گژھان اور تِم کامہِ چھِ یِوان عُرسن پٮ۪ٹھ لڑکہٕ تہٕ لڑکی کران۔ لہذا ژٕ وَن تہٕ مےٚ، یہِ جاے چھےٚ أتھۍ کِژھ؟ یِم ٲسۍ نہٕ یِم خٲطرٕ کینٛہہ۔ لہذا یِم چھِو ناراض، یِم چھِو ناراض، تۄہہِ چھُو باسان بس أسۍ گٔے زٲنہٕ شاہ صٲبنِس آستانس پٮ۪ٹھ، بہٕ چھُس نہٕ نٮ۪مازٕے پران، اَمہِ دۄہ چھُکھ دَپان پَکھ أسۍ نیرو عُرسَس۔ لہذا یہ نہیں چلے گا۔ یُس یِمن ہُنٛد وفادار چھُنہ آسان، سُہ چھُنہٕ نٮ۪ماز ٹایم ترک کران، سُہ چھُ یِمن کُن ترٛاوان نظر، یِم کیٛاہ ٲسۍ۔ لہذا یہِ چھُنہٕ یِتھَے پٲٹھۍ گٔے تہٕ پَکھ سا بھاے اور۔ دربارَن منٛز چھُنہٕ سہلٕے گژھُن، اَتہِ چھُ پٮ۪وان خاص کر ادبُک خیال تھاوُن۔ لہذا أسۍ چھِنہٕ اور، اگر مانو، أسۍ چھِنہٕ اور لایقٕے۔ اور چھُ تَمہِ آیہِ اَژُن، تَمہِ آیہِ ادب کَرُن نا، تَتھ چھُنہٕ شُمارٕے ادب کَمہِ آیہِ چھُ کَرُن۔ لہذا میٛٲنۍ چھِ گُزٲرِش، یِم کامہِ پَزن نہٕ کرنہِ کینٛہہ۔ لہذا زنان مۄہنی یِکوَٹَے، یہِ چھُنہٕ شریعت اجازت دِوان کینٛہہ۔ لہذا یِم کامہِ گژھن نہٕ کرنہِ کینٛہہ۔